वह यथ हालतस मज वतमित वाह नाकामी मताए कारवान जाता रहा अगर युतुय आसे तेल ती बहरहाल कुन सात मा यह सामान वापस मगर मुसीबत यह कारवान के दिल से एहसास जिया जाता वह नुकसान फिक्र रोजम कि हराम कामन इर्तिकाब करा मगर अन यह सोच कि हरामुक इर्तिकाब करा गलत करा मगर यह सोच वटित कि गलत कर बसान यह नीकी बसान यह आम कम बसान अत परवाह कह अत पे गुनाह की वसलामुन अला इबादिल्लाहिल्लज़ीना इस्तफ़ा अम्मा बाद फ़ौज़ु बिल्लाहि मिनश शैतानिर रजीम बिस्मिल्लाहिर रहमानिर रहीम क़ाल अल्लाहु तबारक व तआला फ़िल क़ुरानिल मजीद वल फ़ुरक़ानिल हमीद या अय्युहल्लज़ीना आमनू अतीउल्लाह व अतीउर रसूल व उलिल अम्रि मिनकुम फ़इन तनाज़अतुम फ़ी शैइन फ़रुद्दूहु इलल्लाहि वर रसूल आमन्तु बिल्लाहि रब्बिल आलमीन रब्बि इश्रह ली सदरी व यस्सिर ली अमरी वहलुल उक़दतम मिन लिसानी यफ़क़हू क़ौली रब्बि ज़िदनी इल्मा वल्हिक़ना बिस्सालिहीन आमीन या रब्बल आलमीन। मुअज़्ज़ज़ सामीन व नाज़रीन किराम अस्सलामु अलैकुम व रहमतुल्लाहि व बरकातहू। अज़ यथ महफिल मज़ युस सवाल ज़ेर बहस या ज़ेर गौर उम्मतस अंदर सो फितना अख यथ मुतल्लिक़ उम्मत मुस्लिमा उमूमी तौर सोन जानन वोल तबक़ या गैर जानन वोल तबक़ गलत फहमी हुंद शिकार या तसालुक शिकार सपदमुत अल्लाह ताला करिन रहम अम हवाले मौसीकी म्यूज़िक अमिच हिल्लत या हुर्मत अम हवाले सारी उम्मत वनकस गफलत शिकार चाहे जानन वालन हज कथ करवा तुम तम अंदाज वारिया तसाहुल बरता और इस आवाम बहरहाल तुम प्रथ दौरस मज पत पकन वली तो देखा देखी मज तुमन नश यह गुनाह वारिया ज़्यादा हल्क तसव्वुर कर बल्कि अगर यह वनो कि उम्मतस अंदर अमि गुनहच कराहत या कबाहत व यकसर रखसत सपदामज तो बेजा गस कह रसूल अकरम सल्लल्लाहु अलैहि वसल्लम हुंद अमि हवाले इरशाद मुबारक गुनाह सगीरान मुतलिक रसूल अकरम सल्लल्लाहु अलैहि वसल्लम फरमावा इमन मो हल्क जाना कह पे जंगलस मज सो लकुट लकुट काठ जमा गसित अक बोड़ डेर बना इथे पे सगीरा गुनाह यमन इंसान वारिया हल्क समझा यम त गसन अक बोड़ बार डेर अक और इंसान सिंध हलाकत बनन पगह बाइस ये मौसीकी या म्यूज़िक या ये गेवन वगैरह युत अम कबील यम चीज़ यम हलाल या हराम गुनाह कबीरा या सगीरा बुनियादी तौर ये सात वुचान अत मसलस मज मे कर गोथ कुरान पाक सूरह निसा आयत नंबर 59 अक उसूली आयत करीमा तिलावत अल्लाह ताला मुसलमान ईमान अनन वालन अक उसूल फराहम करा अल्लाह ताला सन्स करियो इतात और अल्लाह ताला सन्दिस रसूल सल्लल्लाहु अलैहि वसल्लम सन्स करियो इतात और यम तह मज मामल वल इंसान आसन उलुल अम्र अगर से अम पत इख्तलाफिक शिकार सपदो तो या कुन मामलस मज इन ज़राय या त्रे राय या चोर राय इख्तलाफ गस शिकार मुसलमान या इंसान फरुद्दूहु इलल्लाहि व रसूल तेल हस लौटो यह कथ अल्लाह ताला कुन या अल्लाह ताला सन्दिस रसूल सल्लल्लाहु अलैहि वसल्लम कुन चूँकि अल्लाह ताला मौजूद वनस अस नश बशक्ल कुरान पाक रसूल अकरम सल्लल्लाहु अलैहि वसल्लम मौजूद बशक्ल सुन्नत रसूल सल्लल्लाहु अलैहि वसल्लम तो उसूली तौर यम सात कुन कथ मज कुन मामलस मज इख्तलाफ सपद तो बेहतर तो अफजल यह कि वो कुरानच क्या रहनुमई अत मसलस मुतल्लिक सुन्नतच क्या रहनुमई अत मसलस मुतल्लिक या सहाबा किराम रिज़वानुल्लाहि ताला अलैहिम अजमईन हुंद फहम क्या अत मामलस मज रूदमुत तो तमे मुताबिक हेको प्रथ कह मसल सेटल करित यद तान मौसीकी हुंद ताल्लुक यथ म्यूज़िक अज़किस ज़बान या ज़मानस मज वना या गेवन यम ज़ अलग अलग चीज़ गेवन गो अलग म्यूज़िक गो अलग इंतशार गसान या इख्तलाफ गसान उम्मत मुस्लिमास दरमियान वनस बड़ बार तादाद अश मामल समझनस मज गसान कोताही अश मामल समझनस मज थोड़ा बहुत खुर यमन गड़बड़ करा तो बुनियादी तौर ये सात वो म्यूज़िक या गेवन कुन त कस्मुक गेवन नात हमद रिकॉर्ड तरान या बे कस्म अम अंदाज लाई मज कह चीज़ गेवन यी तरनुम सान गेवन यी तस वन गाना गेवन वनोस कशर पे उलमा किराम त्रे हिस्स करमित तुम तमाम कस्मुक गेवन तुम तमाम कस्मिक यमन गाने वन उर्दू पे यमन अंदर शिरकिया या कुफरिया कलिमात इस्तेमाल गसन
یا بے حیٲیی تہٕ بے شرمی ہٕنٛز کَتھن ہُنٛد پرچار گژھِ یِہٕنٛز اِشتِہار گژھِ مُطلقن حرام چاہے اَتھ منٛز ساز آسیا اِستعمال گوٚمُت یا نہ آسیا گوٚمُت یہِ چھُ بُنیٲدی طور گژھان حرام پنٛنہِ اَصلہٕ سۭتۍ کیٛازِ اَتھ منٛز چھِ شِرکیہ کلمات اَتھ منٛز چھِ کُفریہ کلمات اَتھ منٛز چھِ بے حیٲیی اَتھ منٛز چھِ بے شرمی أسۍ چھِ وٕچھان نعتِ شریٖف یِم اَسہِ أزکِس دورس منٛز خاص کر برصغیٖر ہِندو پاکس منٛز وٕچھان چھِ نعتن ہٕنٛز اکثر تعداد بوٚڑ بارٕ حِصہٕ اکھ چھُ شِرکیہ کلمات ہٮ۪تھ یِوان اِستعمال کرنہٕ بھلے سے اَتھ انٛدر آسہِ نہٕ ساز اِستعمال آمُت میوٗزِک اِستعمال کرنہٕ کینٛہہ مگر فی نفسی ییٚمہِ ساتہٕ شِرک گوٚو اِستعمال یہِ گوٚو حرام دوٚیِم قٕسم چھُ سُہ گٮ۪وُن یتھ منٛز اخلٲقی قباحت آسہِ نہٕ کینٛہہ یعنی جان کلمات آسن یِوان اِستعمال کرنہٕ جان کتھٕ آسن یِوان بوزناونہٕ نصیحت آسہِ اَتھ منٛز چھِ یِوان تِم تمام حمد اللہ تعالیٰ سٕنٛز تعریٖف نعت رسول اکرم صلی اللہ علیہ وسلم ہٕنٛز تعریٖف یا یِتھٕے پٲٹھۍ چھِ اَتھ منٛز یِوان ترانہٕ وغیرہ یِم آز جدیٖد دورس منٛز أسۍ بوزان چھِ مرد حضرات چھُ گٮ۪وان ترنُم سان سازٕ ورٲے یہِ چھُ مُطلقن حلال مُطلقن حلال گٔے زٕ قٕسم ترٛیٚیِم قٕسم گٔے سُہ گٮ۪وُن یتھ منٛز اخلٲقی قباحت چھِنہٕ کینٛہہ شرکیہ کلمات چھِنہٕ کینٛہہ کُفریہ کلمات چھِنہٕ کینٛہہ فحٲشی تہٕ بے حیٲیی ہُنٛد پرچار تہٕ اِشتِہار چھِنہٕ کینٛہہ مگر اَتھ منٛز چھُ ساز گوٚمُت اِستعمال میوٗزِک گژھان اِستعمال اَتھ ترٛیٚیِمِس حِصس مُتعلق چھُ علماء کِرامن منٛز اختلاف گوٚمُت گۄڈنِکۍ زٕ حِصہٕ شرکیہ کلمات کُفریہ کلمات اِستعمال گٔے مُطلقن حرام مُتفقن علیہ مسلہٕ دوٚیِم چیٖز ساز چھِنہٕ اِستعمال گوٚمُت کینٛہہ اخلٲقی قباحت چھِنہٕ کینٛہہ شرک چھِنہٕ کینٛہہ کُفر چھُنہٕ کینٛہہ بے حیٲیی چھِنہٕ کینٛہہ بے شرمی چھِنہٕ کینٛہہ مُطلقن حلال ترٛیٚیِم کلام چھِ صحیح مگر سۭتۍ چھُ ساز اَتھ مُتعلق چھُ اختلاف گوٚمُت سانٮ۪ن علماء کِرامن بٔڑ بار تعداد اکھ خاص کر یِم صوٗفیا کِرام سٲنۍ پرٛٲنۍ چھِ گُزریمٕتۍ تِمو چھِ اَمہِ اَتھ حلال آسنس پٮ۪ٹھ کینٛہہ دلٲیل شریعت منٛز کٔڑمٕتۍ قرآن سُنتہٕ منٛز کینٛہہ واقعات أنمٕتۍ کٔڑِتھ اور اَمہِ علاوٕ چھُ صوٗفیاہو ورٲے کینٛہہ علماء کِرام تہِ اَمہِ کہِ حِلتٕکۍ قٲیِل تہٕ بہرحال تِمن یِم دلٲیل چھِ تِمن پٮ۪ٹھ کرو انشاء اللہ بیٚیہِ کُنہِ محفِل منٛز یا مجلِس منٛز کتھ ییٚمہِ ساتہٕ أسۍ قرآنِ پاکس کُن یِم مسلہٕ سوزان چھِ میوٗزِک خاص کر یُس أسۍ أزکہِ دورٕچ کتھ کرو مےٚ چھِ ذٲتی راے یہِ اگر یہِ قٕسم میوٗزِک آسہِ ہے تتھ دورس منٛز ییٚمہِ ساتہٕ سانیو کینٛژھو صوٗفیاہو بُزرگو یا علماء کِرامو اَمہِ کِس حلال آسنس پٮ۪ٹھ فتوا دیُتمُت چھُ اگر تِم تہِ أزکہِ دورُک میوٗزِک بوزن أسۍ چھِ ؤٹِتھ کران تِم یہِ حرام ڈِکلیئر تمہِ ساتہٕ یِم آلاتہِ موسیٖقی ٲسۍ تمہِ ساتہٕ یُس قٕسم میوٗزِک اوس سُہ اوس بہرحال واریاہ ڈِفرنٹ أزکہِ نِش قرآنِ پاکس منٛز چھِ أسۍ وٕچھان سورہ بنی اسرایل آیت نمبر 64 اِبلیٖسس تہٕ اللہ تعالیٰ ہس درمیان یُس مُکالمہٕ چھُ اَتٮ۪تھ گژھان اللہ تعالیٰ چھِ اِبلیٖسس دِوان روزِ قیامتس تانۍ مۄہلت اور پتہٕ چھُ فرمومُت ژٕ یِتھ پٲٹھۍ یژھکھ بہکاوٕنۍ میٲنۍ بنٛدٕ تِتھ پٲٹھۍ بہکاوُکھ یُس یِمو منٛز صراط المستقیٖمس پٮ۪ٹھ ڈٹہِ سُہ ڈٹہِ اور یُس ہٹُن یژھِ تتھ خٲطرٕ ہسا چھِ ژےٚ کینٛہہ طٔریٖقہٕ أمِس چھُ اللہ تعالیٰ اورے وستفزز من استطاع منہم بصوتک اور یہِ ژٕ بہکٲیِتھ ہٮ۪کہٕ ہن یِمو میانیو بنٛدو منٛز اُسکو بہکاو کمہِ سۭتۍ بصوتِکا پننہِ آوازِ سۭتۍ اور ییٚتٮ۪تھ یُس صوت لفظ استعمال چھُ گوٚمُت پرٛٮ۪تھ کانٛہہ سُہ آواز یُس اللہ تعالیٰ سٕنٛزِ نافرمٲنی کُن اِنسانس بُلایہِ سُہ گٔے حرام یہِ چھِ شیطٲنی آواز امام شاطبی علیہ رحمہ فرماوان اسلافو سۭتۍ ہسا چھِ صریحن ثٲبت بصوتِک ٲسۍ تِم نِوان مُراد بالغنا گٮ۪وُن ناچ گانا یتھ أزکہِ زبانہِ منٛز ونان چھِ اسلاف ہسا ٲسۍ مُراد دِوان شیطٲنی آوازِ سۭتۍ یِہے رقصو سروٗرٕچ محفِل گٮ۪وُن ساز باجہِ وغیرہ تمام قٕسم یِم اَمِکۍ چھِ یہِ ہسا چھِ شیطٲنی آواز اور یہِ چھِ انسانس صراط المستقیٖم پٮ۪ٹھ بہکاونہٕ خٲطرٕ شیطان سُنٛد اکھ ساروِیو کھۄتہٕ بوٚڑ بارٕ ہتھیار یُس یہِ استعمال کران چھِ دوٚیِم آیت کریٖمہ ومن الناس من یشتری لہو الحدیث اور لوٗکو منٛز چھِ کینٛہہ انسان تِم یِم مٔلۍ چھِ ہٮ۪وان لہو الحدیث لیُضِلَّ عن سبیٖل اللہ تاکہِ تِم بھٹکاون اللہ تعالیٰ سٕنٛدِ وتہِ نِش بغیر علمٍ بغیر علمِ جہالتس منٛز روٗزِتھ چھِ تِم کوٗشش کران اللہ تعالیٰ سٕنٛدٮ۪ن بنٛدن بھٹکاونہِ اَمہِ اللہ تعالیٰ سٕنٛزِ وتہِ نِش ویتخذها حضوا اولئک لہم عذاب مہیٖن اور یِم چھِ اتھ دیٖنس یا اتھ صراط المستقیٖمس کیٛاہ بناوان مذاقُک چیٖز اللہ تعالیٰ فرماو یِمن خٲطرٕ چھِ
دردناک عذاب اور ییٚتیُک یُس لاول حدیث چھُ لفظ استعمال گوٚمُت یہِ چھُ سورہ لقمان آیت نمبر 6 اَتھ پٮ۪ٹھ چھُ تقریٖباً سٲنۍ مُفسریٖن کرام مُتفق سٲری کہِ یہِ ہسا چھُ مکی دورٕچ آیت اور نظر بن حارث رسول اکرم صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ دعوت ٲسۍ دِوان دعوتٕچ بڑٕ کارگر گژھنہِ مکہٕ کِس اَتھ سماجس منٛز یہِ چھُ بڑٕ موجزانہ کلام یہِ یُس بوزان اوس ییٚمِس یہِ کَنن منٛز پیٚوان اوس سُہ اوس گژھان سُہ اوس سرنڈر کران قرآنِ پاکس برونٛہہ کَنۍ نظر بن حارث گوٚو ایران اَتہِ پٮ۪ٹھ أنِن قٕصہٕ کہانی رُستُم سہراب سٕنٛز تِم دٔلیٖلہٕ پتہٕ گوٚو اپٲری شام اَتہِ أنِن اکھ خوٗبصوٗرت لونڈی اکھ ووت یتھ مکہ ییٚتٮ۪تھ رسول اکرم صلی اللہ علیہ وسلم محفل اوس پنٕنۍ لاگان مجلس اوس لاگان لُکن اوس قرآن سُنت بوزناوان نظر بن حارث اوس مُقابلتن اَنان أمِس قٕصہٕ گٮ۪ون وٲلِس اِنسانس تہٕ أمِس لونڈی تہٕ یِم ٲسۍ مُقابلتن قرآنس مُقابل کران اَمہِ کلام سۭتۍ اَتِچ چھُ مُراد یہِ ہسا اوس گٮ۪وُن اور بیٚیہِ اوس یہِ ساز باج یا کہانی اَمہِ راے ہِنٛدۍ قٲیِل چھُ سانٮ۪ن اسلافن منٛز علماء کرامن ہٕنٛز بٔڑ بارٕ جماعت اکھ حضرت عبداللہ بن مسعود رضی اللہ عنہس نِش قول منصوٗب کہِ تِمو اوسو 3 پھِرِ قسم واللہ الذی لا الہ الا هو قسم چھُ تٔمِس ذات سُنٛد ییٚمِس ورٲے نہٕ کانٛہہ معبوٗد چھُ کینٛہہ ثلاث مرات 3 پھِرِ چھِ قسم ہاوان کیٛاہ یہِ لاول حدیث اَمہِ سۭتۍ سُہ چھُ مُراد اکھ چھُ گٮ۪وُن تہٕ بیٚیہِ چھُ ساز یہِ گوٚو بُزرگ صحابیو منٛزٕ ییٚمِس قرآنُک خصوٗصی علم اوس اللہ تعالیٰ ہن تفسیٖر ادا کوٚرمُت یہِ چھُ قسم ہٲیِتھ وَنان ییٚلہِ صاحب صٲب ہاے تیٚلے قسم ییٚلہِ أمۍ رسول اکرم صلی اللہ علیہ وسلمس نِش بوٗزمُت آسہِ مُطلقن اَتھ چھِنہٕ کٕہٕنۍ قید لۄکُٹ چھا گٮ۪وَن وول بوٚڑ چھا مرد چھا زٔنۍ چھا پَنُن چھا وۄپر چھا اِسلٲمی چھا غٲر اِسلٲمی چھا یہِ چھُ مُطلقن آمُت وَننہٕ یہِ ہسا چھُ ساز بیٚیہِ چھُ یہِ گٮ۪وُن باقٕے علماء کرام حضرت عبداللہ بن عباس حضرت جابر حضرت اکرمہ حضرت سعید بن جُبیر حضرت مجاہد امام مقہوٗل عروہ بن شعیب علی بن حذیبہ حضرت امام قتادہ حسن بصری یِم گٔیہِ قرآن کِس فیٖلڈس منٛز تفسیٖر کِس فیٖلڈس منٛز یِم اَسہِ سرخیل ائمہ کرام چھِ یِم چھِ کران أتھی رایہِ انڈورس حضرت عبداللہ بن مسعود یُس راے چھِ دِوان یہِ ہسا چھُ اَمہِ سۭتۍ مُراد لاول حدیث سۭتۍ نژُن گٮ۪وُن تہٕ بیٚیہِ موسیٖقی یِم گٔے قرآنچہِ 2 آیتہٕ مُبارکہ اِمام شاطبی علیہ رحمہ یِمن مُتعلق فرماوان اگر نسا یِم اَتھ عنوانس پٮ۪ٹھ آیتہٕ 2 آسن کینٛہہ تیٚلہِ آسہِ پزے یہِ مُختلف فی مسلہٕ مگر یہِ ہسا چھِ نصہِ اَتھ عنوانس پٮ۪ٹھ تہٕ لہٰذا گژھِ نہٕ اختلاف اَتھ منٛز گژھُن کینٛہہ ییٚمہِ ساتہٕ أسۍ رسول اکرم صلی اللہ علیہ وسلمن کوٚر یہِ لوٹاوو مسلہٕ قرآنن دیُت پنُن فٲصلہٕ سۄنتس کُن ییٚمہِ ساتہٕ أسۍ گژھان چھِ أسۍ چھِ وٕچھان گۄڈٕنٮ۪تھ حضرت ابوٗ مالک الاشعری رضی اللہ عنہ روایت کران بخاری شریٖف حدیث نمبر 5599 کہِ رسول اکرم صلی اللہ علیہ وسلمس فرمو لیکوٗنن من اُمتی اقوامن ان قریٖب ہسا نیرن میانہِ مِلتہٕ منٛز میانہِ اُمتہٕ منٛز نیرن کینٛہہ قوم تِتھۍ تہِ یستحلوٗن الحِرا والحریٖر والخمر والمعازف یِم حلال یژھن کرُن یِم چیٖز چھِنہٕ حلال کینٛہہ مگر یِم قوم یژھن اتھ حلال کرُن یژھُن مطلب گوٚو یہِ چھُ بیسکلی حرام چیٖز ہیرا غیر محرم خاتوٗنن ہٕنٛز شرمگاہ گوٚو بدکٲری کران یِم حلال یِم سمجھن اتھ معیوٗب کینٛہہ حریٖر گوٚو ریشم خمر گوٚو شراب معازف امام ابن حجر اسقلانی فتح الباری یس انٛدر فرماوان معازف سۭتۍ ہسا مُراد گٔیہِ یِم موسیٖقی بجاونٕکۍ یِم آلات چھِ ساز ییٚمہِ سۭتۍ بجاونہٕ چھِ یِوان یہِ گٔیہِ بخاری شریٖفٕچ نصہِ صریح حدیث نمبر 5597 میوٗزکس مُتعلق مےٚ کوٚر گۄڈٕنٮ۪تھ عرض أسۍ چھِ واریاہ زیادٕ سہل انگٲری اَسہِ اگر اِمام صٲبس تہِ موبایلس بٮ۪ل چھِ بجان اَتہِ تہِ چھُ میوٗزکٕے نیران رِنٛگ ٹیوٗن چھا ہیلو ٹیوٗن چھا میوٗزِک چھِ نِوٕز بوزوا ایڈوَٹیٖزمینٹ وٕچھوا اَتہِ چھُ میوٗزِک یہِ اَصٕل چیٖز وٕچھوا خراب چیٖز وٕچھوا اَتھ چھِ شیطانن یوٗت اَسہِ زیادٕ اَمہِ اندٕ چھُ اَسہِ شیطان ووٚتھمُت کہِ أسۍ چھِنہٕ ہٮ۪کان زندگی ہُنٛد کٕہٕنۍ تہِ چیٖز اَمہِ میوٗزکہٕ نِش الگ کٔرِتھ مومِن مُسلمان مُخلِص یُس توحیٖد پرست آسہِ ییٚمِس اللہ تعالیٰ ہس تہٕ اللہ تعالیٰ سٕنٛدِس رسوٗل صلی اللہ علیہ وسلمس پٮ۪ٹھ ایٖمان آسہِ یقیٖن آسہِ تٔمِس خٲطرٕ چھِنہ یِم چیٖز ہدایت سُہ گژھِ پنُن کن بنٛد کرُن سُہ گژھِ نہٕ تِم چیٖز وٕچھنٕے تِم چیٖز بوزنٕے یِمن منٛز یِم چیٖز شٲمِل آسن آمٕتۍ کرنہٕ اَمہِ ورٲے تہِ چھُ دُنیا واریاہ خوٗبصوٗرت تہِ واریاہ بوٚڑ تہِ واریاہ فٲیدٕ منٛد تہِ دُنیا مگر چوٗنٛکہِ اصل گژھِ وٕچھُن یہِ چھُ اِبلیٖسن ہیوٚتمُت اللہ تعالیٰ ہس مۄہلت چیلینج دِتھ کہِ بہٕ بیٚہکاوکھ چٲنۍ بنٛد یُس ژےٚ بنوتھن ییٚمِس یِم سجدٕ کرنٲیتھکھ فرشتہٕ اتھ مُتعلق نوز باللہ یُس ژےٚ گُمان چھِ یہِ ہسا دِمہٕ بہٕ غلط ثٲبت کٔرِتھ اِبلیٖس چھُ یِہوٚے چیلینج اَتھ آمُت اور أزیُک نام نہاد مُسلمان چھُ یہِ چیلینجس منٛز اِبلیٖسس کران صحیح ثٲبت نوز باللہ من ذالِکہ اللہ تعالیٰ اوس غلط پننِس اتھ خیالس منٛز یہِ ہسا کرِ میٲنۍ عبادت لہٰذا چھُ یہِ واریاہ بوٚڑ گۄناہ دوٚیِم حدیث شریٖف حضرت انس بن مالک رضی اللہ عنہ روایت کران کہِ رسول اکرم صلی اللہ علیہ وسلمس فرمو صوتانہِ ملعوٗنان 2 آواز چھِ یِمن پٮ۪ٹھ لعنت چھِ یِوان کرنہٕ لعنت زدہ
زٕ آواز اور لانتَس متعلق گژھِ ہمیشہِ اصوٗلی طور اکھ کَتھ تھاوٕنۍ یاد شریعتَس منٛز قرآن و سُنتَس منٛز چھِ تِمَن گۄناہَن پٮ۪ٹھ لامت آمٕژ کرنہٕ یِم گۄناہہِ کبیٖر آسہِ گۄناہہِ صغیٖرَس پٮ۪ٹھ چھَنہٕ لانت آمٕژ کینٛہہ سوتانہِ زٕ آواز ملعوٗنان یِمن لانت چھِ آمٕژ کرنہٕ فِی دُنیا والآخرہ دُنیاہَس منٛز تہِ لانت زدہ اور آخرتَس منٛز تہِ لانت زدہ ییٚمہِ ساتہٕ یِم عملاونہٕ یِن زٕ آواز یِمن پٮ۪ٹھ چھُ یا یِم عملاون وٲلِس پٮ۪ٹھ چھِ لانت آسان برسان دُنیاہَس منٛز اور ییٚمہِ ساتہٕ یہِ ٲخرتَس منٛز واتہِ انجام لحاظ تہِ چھِ یِمہٕ لانت زدہ زٕ آواز قیامتَس منٛز ییٚمِس شخصس کُنہِ انجام کامہِ ہِنٛدِس انجامس منٛز لانت یی حوالہٕ کرنہٕ لانت گوٚو جہنم رحمت چھُ جنت لانت چھِ جہنم اللہ تعالیٰ سٕنٛدِ رحمتہٕ نِش دوٗری چھِ أسۍ وَنان یہِ ہسا گٔے لانت گۄڈنِچ آواز کیاہ چھِ مِزمارُن اِن دَ نعمہ آلاتہِ موسیٖقی بجاوٕنۍ خوشی ہِنٛدِس وقتس منٛز خانٛدر آسہِ یِتھ پٲٹھۍ أسۍ چھِ وٕچھان آز مٲنٛزۍ راتھ چھُ دۄہ چھِ گنٛڈٕنۍ پوٚژھ یِیہِ مہرِنۍ درٛایہِ مہراز آو سٔتِم چھِ کٔہِم چھُ ژتجیٖم ییٚتہِ چھِ واریاہ قٕسم دۄہ آسان یِتھۍ پرٛٮ۪تھ کُنہِ دۄہس پٮ۪ٹھ گژھِ اَسہِ آسُن گٮ۪ون وول آنٛگنس منٛز توٚتانۍ چھنہٕ اَسہِ باسان خوشی کینٛہہ حالانکہِ أسۍ چھِ مُسلمان اَسہِ گژھِ یاد آسُن رسول اکرم صلی اللہ علیہ وسلم چھِ اَتھ سِسٹمسٕے پٮ۪ٹھ لانت کٔرمٕژ ییٚتٮ۪تھ خوشی وِزِ آلاتہِ موسیٖقی یِنہٕ بجاونہٕ سُہ سٲرٕے محفِل چھِ سپدان لانت زدہ اِلا من رحمہ ربی تٔمِس شخصس ورٲے یُس یہِ محفِل ترٲیِتھ ژَلہِ اَسہِ چھُنہٕ بہرحال تیوٗتاہ غٲرت آسان أسۍ چھِ وَنان وۄنۍ گژھِ کاکھ ناراض وۄنۍ گژھِ مامٕنۍ ناراض وۄنۍ گژھِ پیٚچِنۍ ناراض وۄنۍ گژھِ پِتٕر ناراض اگر محفِل اَسہِ چھُنہٕ اللہ تعالیٰ سٕنٛز ناراضگی یا اللہ تعالیٰ سٕنٛدِس رسوٗل صلی اللہ علیہ وسلم سٕنٛز ناراضگی ذہنس منٛز یِوان کینٛہہ ییٚمہِ ساتہٕ أسۍ پگاہ قیامتس منٛز کھڑا گژھو تِم آسن أسۍ ناراض کیازِ اَسہِ چھُ یہِ کٲم کٔرمٕژ گوٚو ییٚمہِ ساتہٕ تہِ اَمہِ چیٖزُک موقعہٕ یی اَتہِ گژھِ بہرحال تھاوُن اللہ تعالیٰ سُنٛد محبت سرِ فہرست اللہ تعالیٰ سٕنٛدِس رسوٗل صلی اللہ علیہ وسلم سٕنٛز اطاعت سرِ فہرست ناراض گژھِ کُس گژھِ روٗشِتھ بیٚیہِ کُس بیٚہہِ مومنس گژھِ نہٕ یِمن چیٖزن ہٕنٛز فِکِر آسٕنۍ کینٛہہ دوٚیِم آواز کیاہ چھِ ورنتُن اِن دَ مُصیٖبہ مُصیٖبت ییٚمہِ ساتہٕ أکِس کلمہٕ گوٚو اِنسانس یی پتہٕ لگہِ چیٖکھو پُکار کرٕنۍ یہِ لگہِ کرٛٮ۪کناہ تُلُن یہِ چھِ لَلہٕ کران یہِ چھُ واویلا کران یہِ چھُ پلو ژٹان یہِ چھُ بُتھ دگان یہِ چھُ مَس کڑان یۄس آواز اَمہِ ساتہٕ یُس نیرِ یہِ تہِ سا چھِ اللہ تعالیٰ سٕنٛدِ رحمتہٕ نِش دوٗری ہُنٛد بٲعث بنان اَتھ آو گۄناہہِ کبیٖرہ وَننہٕ تہٕ ثٲبِت چھِ سپدان ییٚمہِ حدیٖث شریٖف سۭتۍ کہِ موسیٖقی بجاوٕنۍ یا موسیٖقی ہِنٛدۍ آلات بجاوٕنۍ یہِ چھُ گۄناہہِ کبیٖرس منٛز شٲمِل اور اَتھ پٮ۪ٹھ چھُ اللہ تعالیٰ سٕنٛز اِنسان گژھان لانتُک مُستحق ترٛیٚیِم حدیٖث شریٖف حضرت سال بِن سعد یہِ چھُ سلسلتُ احادیٖث صحیح حدیٖث نمبر 1761 حضرت انس بن مالک یُس مےٚ رٮ۪وایت بیان کٔر ترٛیٚیِم حدیٖث شریٖف چھِ حضرت سعد بن سہل رسول اکرم صلی اللہ علیہ وسلم فرماوان حضرت سہل بن سعد رضی اللہ تعالیٰ عنہ فرماوان کہِ رسول اکرم صلی اللہ علیہ وسلم فرمو سیکوٗنُ فی آخرِ زمانہِ خصفُن و قذفُن و مسخُن ان قریٖب ٲخری زمانہٕ یُتھُے واتہِ قیامتس نزدیٖک زمانہٕ آسہِ تمہِ ساتہٕ کیاہ گژھِ خصف گژھِ زٔمیٖنی دساونہٕ زٔمیٖنُک بوٚڑ ٹُکرٕ آسہِ اچانک گژھان بۄن ؤسِتھ قذفُن کنہِ برسایہِ آسمان روٗد بدلہٕ ڈوٹھ بدلہٕ لگان کنہِ وسنہِ و مسخُن اور بیٚیہِ بِگڑِ شکٕل قیٖلا و متا ذالِکا یا رسول اللہ صلی اللہ صحابہٕ صٲبو کوٚڑ ووٚٹھ کیازِ تِم ٲسۍ ہمیشہِ تَتھ کامہِ کُن لبکان یَتھ مُتعلِق رسول اکرم صلی اللہ علیہ وسلم اَتھ منٛز چھِ خٲر اَتھ منٛز چھِ ثواب تِمو کامیو نِش بچنٕچ کوٗشِش کران یَتھ مُتعلِق رسول اکرم صلی اللہ علیہ وسلم اوس فرمومُت اَتھ منٛز چھِ شر یا اَتھ منٛز چھُ نۄقصان اَمہِ کھوٗژ یِمو ووٚن ٹِکے یا رسول اللہ صلی اللہ علیہ وسلم یہِ کر حظ گژھِ یہِ خصف یہِ قذف یہِ مسخ کر گژھِ رسول اکرم صلی اللہ علیہ وسلم فرماوان اِذا ظہرت المعازف ییٚمہِ ساتہٕ موسیٖقی ہِنٛدۍ آلات عام گژھن ژۄطرفی یپٲرۍ وٕچھو تتہِ آسن ساز رباب تہٕ باجہِ آسان تُمبکھ نارِ تہٕ ڈول آسان نٔٹۍ تہٕ پلیٹ آسان ولقیناتو بیٚیہِ آسان گٮ۪ون واجنہِ زنہِ ژۄطرفی یُس موبایل چندٕ منٛز کڑِ اگر أزِچ زبان استعمال کرو پرٛٮ۪تھ کٲنٛسہِ نفرس آسیو چندس منٛز گٮ۪ون واجِنۍ پرٛٮ۪تھ کٲنٛسہِ نفرس آسہِ اتھس منٛز پننہِ حِصٕچ گٮ۪ون واجِنۍ سۭتۍ ییٚمہِ ساتہٕ سا یہِ زہر گوٚو پھٲلہِ یہِ گژھِ نوٚن ہیٚکہِ اوٚتانۍ تہِ ٲسِتھ مگر اَسہِ چھُپِتھ مگر اکھ وقتہ واتہِ یِم ہسا گژھن عام ژۄطرفی یپٲرۍ وٕچھو تپٲرۍ آسہِ یِہے ناے چلان وۄنۍ شُربت الخموٗر بیٚیہِ یی شراب چنہٕ اَمہِ ساتہٕ سۄ پرٲرزیو اَمہِ ساتہٕ کیاہ گژھِ اکھ گژھِ زٔمیٖن ؤسِتھ بیٚیہِ یی کَنٮ۪ن ہٕنٛز بٲرِش کرنہٕ اور بیٚیہِ گژھِ مسخہِ صوٗرت اَتہِ چھُ آمُت یہِ انجام یُس آو گۄڈنٮ۪تھ وننہٕ کہِ یِم عذاب ہسا یِن عذابن ہٕنٛدۍ وجوٗہات کیاہ آسان تِم آسان یِم عملہٕ گوٚو یہِ چھُ بُرٕ عمل یہِ چھُ حرام عمل کیازِ حرام کٲری ہِنٛدِس نٔتیٖجسٕے منٛز چھُ کانٛہہ عذاب گژھان کُنہِ قومس پٮ۪ٹھ مُسلط یہِ چھُ ترمیٖزی شریٖف حدیٖث نمبر 2220
यत आव अलामात अजाबुक जिक्र करना और अजाबुक यम वजूहात अमल बनन तिहुंद आव जिक्र करना लिहाजा अमि सति साबित गसान यह काम शरीयतस नज़दीक मबगूज काम यह का पसंदीदा काम की जवाज गई दूर की बात शरीयत पसंद करान अत चीज़स कहें सूर्य हदीस हज़रत अबू उमामा रदियल्लाहु अन्हु रवायत करा काला इन्ना नबी काला रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम रसूल अकरम सल्लल्लाहु अलैहि वसल्लम फरमू इन्नल्लाह बअसनी रहमतन बेशक बासक बनोनस अल्लाह ताला सूजनस बस सरापा रहमत बनयित वहुदन लिल आलमीन और बास हिदायतुक जरिए बनावन कमन खतर लुकन खतर व अमरनी और बे आव में हुक्म करना अन अमहकल मजामीर वल किन्नारात बेस आव में हुक्म अमहक महक गो कह चीज़ मिटावन अस लेखो बोर्डस पे पत करो यह रब बेस में हुक्म आमुत अल्लाह ताला सं तरफ करना कि बह मिटाव कम मजामीर वल किन्नारात मजामीर गो मिजमारुक जमा बरबत यथ साज या अजुक तुम मुख्तलिफ शक्लन मज तुम वाइनिक तुम आलात यानी अल बराबित वल मआजिफ बरबत तंबूर यथ वन मआजिफ बाकी यम त आलात मौसीकी आसन यमो सह म्यूजिक आवाज़ नेरि गो यथ हदीस शरीफस मज मुस्नद अहमद हदीस नंबर 22718 रसूल अकरम सल्लल्लाहु अलैहि वसल्लम करा पनुन बेसत मकसद समझावन कोशिश युस काम रसूल अकरम सल्लल्लाहु अलैहि वसल्लम सिंदन बेसत यमन बेसत के मकासदन मज आस अमुक मिटावन पैगम्बर सिंदिस मकासद बेसतन मज यह कत हलाल यह कत गई जायज़ तमाम आलात मौसीकी तमाम यम चीज़ मौसीकी खतर म्यूजिक बजावन खतर इस्तेमाल कर रसूल अकरम सल्लल्लाहु अलैहि वसल्लम फरमामा बस कोनस अल्लाह ताला मबूस यम हटावक बह दुनिया मिटावक बह दुनिया मज उम्मती वन यह हलाल उम्मती वाया रातस रातस बिहत यह पत मज रातस मज बिहत या नाम निहाद पीर दरवेश तो फकीरन हजन तुम चरस तो बाकी महफिलन मज रोत रातस गेवन वोल वोरान अक साइड यम बेक साइड कल नचनवा पत गो यह हलाल पत जायज़ पत सवाब और थोद वत पत अत अल्लाह ताला तो अल्लाह ताला सुन रसूल सल्लल्लाहु अलैहि वसल्लम रज़ यथ चीज़स रसूल अकरम सल्लल्लाहु अलैहि वसल्लम फरमावान अमुक मिटावन अमुक दुनिया मज खात्म माने मकासद बेसतन मज उम्मती वन यह हलाल उम्मती बोजान बड़ फख्र सान बड़ सरूर सान बड़ मज़ सान गो यह पैगम्बर सिंदिस पन्निस पैगम्बर सिंदिस मकसद बेसतस मुकाबल खड़ा गसान रसूल अकरम सल्लल्लाहु अलैहि वसल्लम वन यम आलुक हटावन मोन मकसद उम्मती बड़ शौक सान यह आल करा इस्तेमाल यह शैतान सुंद सह धोख युस तम दुतमुत और यथ मज हदस तान कामयाब गोमुत अजकिस दौरस मज गोनही बासान अगर गाड़ी मज खसो वो हद कोतान वातान अगर कुछ जाए अस्तानी अत ड्राइवर करान बंद म्यूजिक ब्रोह कुन वात अत त्रावान बे पत पृछतोस अत बुजुर्ग बुजुर्ग सुंद एहसास युस बुजुर्गन हुंद बुजुर्ग अल्लाह ताला तम सुंद एहसास वह इंसान शिरक तरान पे अत अकिस जना हाजिर नाजिर बोजन वोल वचनस पे कुदरत थावन वोल इंसान युस मेज तल पता कि अच्छा मिज कि इंसान शक्ल मज मर्द अमिस निश करान हया शर्म मगर यमिस जातस निश हया तो शर्म उस करन तमिस निश करान कहें और अगर अत पे कुछ सात पत कंस दौर जदीदस मज वुचान बहरहाल अत मे कोर गोडनेथ अर्ज अत कह रूदमत यम अमिक हामी दौर जदीदस मज अत वनस इंडोर्स करान हिल्लतस पे डॉक्टर यूसुफ करजावी नो डाउट तुम पन इल्मी मरतबा मकाम मगर ये तुम ठोकर लजम यथ उनवानस पे तुमो बहरहाल ठोकर खेम तुम करान हजरत आयशा सिद्दीका रदियल्लाहु अन्हा हंद तुम रवायत बच्ची तुम नश गेवान दह बजावान वगैरह तम तमाम रवायत अगर जमा करो ज़्यादा से ज़्यादा अगर कह चीज़ साबित गसान लकड़ बच्ची हे गेवित दफ सह डोल अक साइड छेनमुत यल ये तुमक नर वन अजकि जबान मज बे सुरी आवाज़ तम मज नीर तथ ईच साफ आवाज़ नीरान कह लकुड़ बच कोर आस तुम तूता मगर तथ पे यमो कयास कोर्मुत यह हे आम इंसान तथ गेवित तो बहरहाल यह नस सत आमज ज्यादती कर सरीहन ज्यादती तो चूँकि इंसान गलतियों नश मुबर्रा कह पाक कह अल्लाह ताला करें तुमन तह सोच अता फहम अता कि तुम बहरहाल वन हयात अल्लाह ताला दीन अत मामलस मज रजू कर तौफीक बाकी तहज खदमात तुम ताल पे तस्लीम वारिया बड़ इलम तो मगर ये बहरहाल तुमन खता सरजद सपदामुत बल्कि तुमन किताब लिचम अल हलाल वर हराम फिल इस्लाम इस्लाम में हलाल व हराम तथ पे तकरीज तमज
लेटेस्ट कम तान तथ पे तकरीज यथ सवालस तक आमुत बड़ बेहतरीन अंदाज में ताकुब कर जवाब दिन तो अल्लाह ताला दिन तमन रुजू कर तौफीक अस दिन तौफीक यम लकट गुनाह समझान हालांकि लकट गुनाह कि अस दिन उमन नश बचन तौफीक बकौल इकबाल वो यथ हालतस मज वतमित वाई नाकामी मताए कारवान जाता रहा अगर युतु तेल ती बहरहाल कुन सात मा यह सामान वापस मगर मुसीबत यह कारवान के दिल से एहसास जिया जाता वह नुकसान फिक्र रोजम कह हराम कामन इर्तिकाब करान मगर अन वह सोच कि हरामुक इर्तिकाब करान गलत करान मगर यह सोच वटित कि गलत कर अस बसान यह नीकी अस बसान यह आम कम अस बसान अत परवाह कह अत पे गुनाह कि अल्लाह ताला दिन तौफीक यम चूँकि मुख्तलिफ सवालात वारिया काल पे पेंडिंग जमा गमत तो बार बार कह साथी इसरार करान तो आज आव मुनासिब मौका अथस मज तो यम कर कह गुजारिशात अल्लाह ताला दिन अमुक खैर अस समझन तौफीक अगर कह खता गुमुत सहव गुमुत या कह कत ज़बान द्रामज अमे हवाल गलत अल्लाह ताला कर सह माहव सान दिल मज और रतिस पे दिन अमल कर तौफीक रबना तकबल मिन्ना इन्नका अंतस समीउल अलीम व आखिरु दअवाना अनिल हम्दुलिल्लाहि।